السلام علیکم ناظرین، مےٚ چھےٚ اُمید کہِ سٲلِم بیٚنہِ بٲے آسن ٹھیٖک۔ اللہ تعالیٰ تھٲیِو ٹھیٖک، میون خۄدا تھٲیِو ٹھیٖک۔ اَسہِ چھُ نوٚو ویٖڈیو بنوومُت، انشاءاللہ وٕچھِو پوٗرٕ۔ بیٚیہِ کٔرِو شِیر، سبسکرایب، کمنٹ لیکھِو۔ باقی وسلام۔ او، ژٕ نا چھی آو۔ او، ژٕ نا چھی۔ پٔکِو کُن بابا۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، یہِ چھُنا معصوٗم بَچہٕ سون، نہ چھِ أمِس کانٛگٕر، نہ چھِ أمِس پھٮ۪رَن۔ ہتاے سۭتۍ ما ہے چھانٛگٕر، ژےٚ وَنتَس بہٕ تنگ، وۄنۍ کٔتیو اَندو واتے، چانہِ واتے، چانٮ۪ن کانٛگرٮ۪ن، پَلوَن واتے، تَتھ بَلایہِ واتے۔ مےٚ ہسا تٔمۍ ساتہٕ زہر باد، تٔمۍ ساتہٕ نِکاس کٔرِتھ مےٚ سۭتۍ۔ ہے، ژٕ ہے پَتہٕ پَتہٕ ٲسٕم لٔجمٕژ، فقیٖرَن تہٕ فقیٖرَن ٲسٕکھ پھیران۔ ہے، ژےٚ ورگلوتھس بہٕ۔ چٲنۍ یٔڈ پالٕنۍ ہے گٔیہِ، اَتھ ہے پوشہِ سورُے گورمِنٹ۔ بہٕ کَتہِ ہے پوشہِ؟ اَتھ ہے پوشہِ ہِندوستانُک تۄہہِ گورمِنٹ۔ کٔر ژےٚ میٛٲنۍ یٔڈ گٔے، پَتہٕ چھَس بہٕ کھٮ۪وان پاو۔ اور صٲب ژٕ نیر۔ ہے، ژےٚ گٔیا پرٛاہ۔ ہے، یہِ کیٛاہ چھی؟ او، یہِ چھَنہ ژٕنٕنۍ۔ ہے، ژٕ وَنتہٕ مےٚ اَکھ چیٖز، سردار جی کَتہِ چھِ ژِنہِ کٕنان؟ ہتا کیٛاہ وَنے؟ ژےٚ چھَکھ وَنان سردار جی کَتہِ چھِ ژِنہِ کٕنان؟ ییٚتہِ ہے گوٚو سورُے پان۔ نہ چھُ بَنان ہُپٲرۍ نیرُن، نہ چھُ بَنان یَپٲرۍ نیرُن۔ کٕہٕنۍ کٲمٕے چھِنہٕ بَنان آز۔ وۄنۍ درٛایَس بہٕ ژِنہِ ہیٚتھ۔ مےٚ دوٚپ، بہٕ کَرٕ توتہِ أتھۍ سۭتۍ۔ وۄنۍ گوٚو ٹھیٖک۔ سردار جی، اگر ژٕ، مےٚ باسان، ژےٚ چھی گاش تہِ سۄچاوُن۔ آ، سیوٚدُے نا۔ ژےٚ چھےٚ نا پَے مےٚ کَتہِ پٮ۪ٹھ اوٚن یہِ نَکھٕ پٮ۪ٹھ؟ ہے، مگر ژٕ وَن تہٕ مےٚ اَکھ چیٖز، ژےٚ ما اوسُے کَلَس پٮ۪ٹھ مےٚ لَگاوُن؟ آ، مےٚ چھےٚ پَے، یہِ چھےٚ لَب اَتٮ۪تھ۔ کیٛاہ کَرٕ، مےٚ تھایے لَب کُن۔ گوٚو احمد یہِ۔ آ، احمد چھُنا میون دُشمَن؟ مےٚ چھُنا احمد، مےٚ چھُنا وٕنکٮ۪س لایٹ برابر گوٚمُت کینٛہہ۔ کیٛازِ ییٚتہِ چھُنا گوٚمُت ڈاکھ۔ وٕنکٮ۪س سیوٚد آمُت۔ ہے، ژےٚ چھے نا پَیی کیٛاہ چھُ وَنان؟ کیٛاہ ہے چھُ وَنان؟ کیٛاہ چھُ وَنان؟ بہٕ چھُس ژھٮ۪تہٕ گوٚمُت۔ ہے، اَدٕ کینٛہہ نَے چھُنہٕ پَرواے، ژھٮ۪تَے ترٛاوَس بہٕ پانَے۔ ژٕ وَنتہٕ مےٚ سردار جی اَکھ چیٖز، یِم کَم ژِنہِ چھُکھ ژٕ کٕنان؟ آ، یہِ کیٛاہ، اَتھ منٛز چھا کانٛہہ بدل کانٛہہ قٕسٕم کانٛہہ؟ کُس ژِنہِ چھِ یہِ؟ ژِنہِ چھِ گولڈن چھِ ژِنہِ۔ گولڈن ژِنہِ؟ آ۔ یہِ چھِ کانٛگرِ لگان۔ یہِ چھےٚ لگان تمامس۔ بوٚس، بوٚس۔ اگر بوٚس کرکھ، بوٚسس تہِ لگہِ کانٛگرِ منٛز۔ وَنتہٕ مےٚ سردار جی، یَتھ کیٛاہ ریٹھا چھےٚ؟ آ، میون بویا، ژےٚ چھے پَے وٕنکٮ۪س چھِنہ یِوان کِہیٖنۍ۔ اَتھ چھِ 350 رۄپیہِ ریٹ۔ مگر سردار جی، ژٕ وَن مےٚ اَکھ چیٖز، یہِ چھُنہ لۄکُٹ ترٛورٕ، یَتھ منٛز نَے چھُنہٕ کِہیٖنۍ۔ آ، بوز پاے، بہٕ وَنے کَتھ۔ ژےٚ کوٚرُتھ خانٛدر، ژےٚ ژھٲنٛڈُتھ نا زَنان لۄکُٹ؟ آ، بِلکُل۔ اچھا، چون زَنانَن ژھونٛڈ نا خامت لۄکُٹ؟ بِلکُل۔ بوٚڑ ما ژھونٛڈُے؟ نہ، نہ۔ تَوَے بہٕ کَتہِ اَنہٕ یہِ بوٚڑ تیٚلہِ؟ یہِ چھے لۄکُٹُے۔ مگر ژِنہِ گژھِ نا بٔرِتھ ترٛورٕ آسُن۔ آ، بٔرِتھ، تیٚلہِ گژھِ نا بوٚڑُے زَنان آسُن۔ ہے نہ، ژٕ چھُکھ واتان زنانہِ پٮ۪ٹھ۔ چلو، وۄنۍ بوز ژٕ سردار جی اَکھ چیٖز۔ ژٕ تہِ نہ سا موج جان۔ ژےٚ مونُے پنٕنۍ خانٛدار۔ نہ، نہ، ژٕ بوز مےٚ۔ ژےٚ تہِ ژھونٛڈُتھ لۄکُٹ۔ مےٚ تہِ چھِ پَے، یہِ چھُ تھوڑا لۄکُٹ۔ او، ژےٚ چھے پَے وۄنۍ سردار جی، وۄنۍ چھے پَے، مےٚ تہِ چھےٚ گٔمٕژ چٲنی ہِش حالاتھا۔ ژےٚ کیٛاہ وَنَے بہٕ پَنُن وَنُن؟ مےٚ گوٚو پَنُن وَنُن صاف۔ یہِ کیٛاہ مطلب گٔے؟ مطلب گوٚو یِتھ کٔنۍ۔ مےٚ گٔے تھۄکہِ پٮ۪ٹھ أکِس۔ یہِ کوٚٹ اوسُم، یہِ بَچہٕ اَکھ نا، ہاں، یہِ گوٚو، کیٛاہ گٔے، کیٛاہ گٔے؟ یہِ گوٚو واری واری پٮ۪ٹھٕ بوٚن۔ ہاں، ہاں۔ پَتہٕ روٗز یہِ زَنان۔ او خۄدایا۔ چھَنہٕ یہِ خانٛداری، یہِ تہِ روٗز نہٕ ٹھیٖک کینٛہہ۔ أمِس چھِ دۄہَس لَگان 100، 200، 400، 500، مگر 600۔ بیٛاکھ چیٖز تہِ وَنَے بہٕ، مگر ژےٚ کۭژاہ زَنان اَصٕل چھی۔ یہِ چھےٚ پَنٕنۍ جایہِ کَتھ، مگر ژےٚ کۭژاہ چھِ زَنان خۄشوُن۔ زنانے چھےٚ مےٚ خۄشوٕنۍ۔ او۔ ہاں، زنان۔ مےٚ کۭژاہ پسنٛد گٔے یہِ۔ ہو، ژےٚ گٔیا پرٛا، ژےٚ گوٚو یہِ پسنٛد۔ آ، مےٚ گٔے پسنٛد۔ ژےٚ کیٛاہ؟ آ، کیٛاہ؟ وۄنۍ چھُنہٕ مےٚ یِہوٚے اکھ ترٛورٕ لگان، مےٚ لگان ژِنِس 10، 20 ترٛورٕ۔ او بویا، مےٚ وَنے صحیح کَتھ وَنے بہٕ۔ مےٚ چھےٚ سَکھ ییٚمِس زنانَس چون سُنٛد سَکھ چھُم پھیران۔ سَکھ چھےٚ جِگرا چھےٚ تہٕ مےٚ چھےٚ شرٛاکھ وَسان جِگرَس۔ کیٛاہ وَنَے ژےٚ بہٕ؟ پتہ، ژٕ پھسو أسۍ۔ ژٕ پھسو۔ أمِس آے کھٮ۪مو یِتھَے پٲٹھۍ ژِنہِ۔ آ، اَصٕل ہا گوٚو۔ ہاں؟ اَصٕل گوٚو۔ بھائی بابا، ژٕ عٲش ہے کرناوان۔ اَدٕ سا۔ بیٚیہِ آے ہٮ۪مَے بہٕ أمِس نقدی۔ ہا، بوز وۄنۍ کَتھ، تُہۍ کَتھ چھِو مَشوَرٕ کران؟ ہے، أسۍ ٲسۍ پانہٕ ؤنۍ بٲژ نا کَتھ کران۔ وۄنۍ کیٛاہ کَتھ چھِ ژےٚ؟ ژِنٮ۪س 10 بٲرِ۔ اچھا۔ دِ ژٕ مےٚ۔ اچھا۔ ٹھیٖک چھُنا؟ بیٚیہِ ما گژھِ کینٛہہ؟ ہا، اگر رۄپیَس 500 چھی، 1000 تہِ چھی، سُہ تہِ دِ۔ بوٗزتھا، ژےٚ چھے پَے مےٚ کوٗتاہ چھُ پھیران أمِس چٲنِس زنانَس نِش۔ ہے، پھیرُن ہے گوٚو ٹھیٖک، غریٖبی چھِ۔ ہے، اور بیٚہہ، ہے، یوکُن بیٚہہ۔ ہے، ژےٚ ووٚنُے مےٚ پونٛسہٕ دِ یوکُن۔ اچھا، وۄنۍ کیٛاہ گژھِ ژےٚ؟ ژٕ دِ وۄنۍ رۄپیہِ 1000، بیٚیہِ أنۍ زِ ژِنٮ۪س 10 تورٕ۔ ہتے رَٹے۔ وۄنۍ یہِ چھِ 500۔ یِتُے چھا ضوٚرَتھ کِنہٕ بیٚیہِ چھُ کینٛہہ؟ بیٚیہِ 500 دِ تہٕ۔ اچھا، اچھا۔ وٕچھ تہٕ مےٚ کوٗتاہ طاقت چھُ۔ مےٚ حظ دِژ رۄپیہِ 1000 بیٚیہِ ژِنہِ بُہٕرۍ۔ کینٛہہ چھُنہٕ پَرواے۔ او رَٹہٕ بیا، کَرٕ عٲش۔ بس ہا گوٚو خۄش۔ شُکریہ، شُکریہ۔ رَٹہٕ۔ شُکریہ سر۔ آ، کیٛاہ کرے، مےٚ چھِ چٲنی زنان سٕنٛز سَکھ پیران۔ شُکریہ، ژےٚ دِتُتھ رۄپیہِ 1000، وۄنۍ نی ژٕ سون تہٕ دِزِ نظرا یوکُن۔ اچھا۔ ژٕ نیر وۄنۍ، اَسہِ چھےٚ تۭر لٔجمٕژ، اچھا۔ أسۍ کرو بٲژ زٕ وۄنۍ۔ آ، کیٛاہ گٔے، آ، کیٛاہ گٔے؟ کیٛاہ چھُکھ وَنان؟ یۄس یہِ زنان آسہِ، یہِ چھِ خانٛدارِنۍ آسہِ، یہِ چھِ خانٛدارَن نِش لگان تۭر۔ ادا وۄتھ یا گیوٗر، ما درٛاسے۔ نیر، نیر۔ ژٕ یی وۄنۍ سون تہِ۔ ژٕ ترٛاے چھُکھ نہٕ کاڑے برابر۔ نیر۔ أمِس بِچارا چھِ تاوَن پیوٚمُت۔ نیر، نیر، نیر۔ ہے، کیٛاہ وَنہٕ؟ توٚر یے فِکرِ۔ ہے، مگر کَتھ وَنَے بہٕ ژےٚ؟ یہِ اوس یورٕ ٹوٚنٛگرایو۔ ہے، یہِ حظ چھُ یورٕ ژیٚنۍ ٹوٚنٛگرایو۔ اَسہِ سۭتۍ درٛایہِ پَنٕنۍ ذات۔ اَتھ رٔٹمَس رۄپیہِ 1000۔ بیٚیہِ ہیٚژمَس ژِنہِ۔ یہِ ہیٚتہِ ناوَس مےٚ نِش پٮ۪ٹھ پونٛسہٕ تہِ رۄپیہِ 1000۔ ہے، رَٹہِ کٔرِو، کٔرِو۔ گٔنٛزرا، گٔنٛزرا۔ مےٚ چھُ فون اَنُن اَکھ۔ ژےٚ دِنَے۔ ہے، فون اَن کھے۔ آ۔ ہے، کِنہٕ کَرُکھ سِٹاک اَنَے؟ ہے، پَتہٕ تھوٚو تَتھ جیبہِ رۄپیہِ 1000 کُن، کَرُکھ سِٹاک اَنَس۔ ہے۔ ژٕ وَن تہٕ مےٚ اَکھ چیٖز، ژےٚ کَتھٕے کیُتھ چھی فون؟ بہٕ اَنَے ژےٚ چیٖز کیٛاہ؟ ہے، پَکہِ، پَکہِ، ژےٚ کَرناوَتھ بہٕ عٲش۔ پَکہِ۔ دوٚپمَو، توٚروا فِکرِ؟ سِکَس کھیٚیَم، اَکھ کھیٚیمَس ژِنہِ، بیٚیہِ کھیوٚمَس رۄپیہِ 1000۔ ہے، ڈاکھ ہا کوٚرمَس ڈاکھ۔ السلام علیکم۔ اَسہِ چھِ اُمید کہِ تۄہہِ آسیو یہِ سون ویٖڈیو پسنٛد آمُت، مگر اَسہِ چھِ ویٖڈیو بنوو اَسہِ یہِ تُہنٛدِ خٲطرٕ۔ أسۍ چھِ اَکھ گُزٲرِش کہِ مہربٲنی تہٕ مہربٲنی کٔرِتھ تُہۍ چھِو سٲنۍ چینل یہِ وٕچھان، مگر یہِ کٔرِو یوٗت نہٕ تیوٗت پِلیو، یہِ کٔرِو شِیر، بیٚیہِ ییٚمِس سبسکرایب کرنَے چھُ سُہ کٔرِو سبسکرایب تہٕ بیٚیہِ کٔرِو لایک۔ بیٚیہِ اگر کانٛہہ خٲمی آسہِ، مہربٲنی کٔرِتھ گژھِ سُہ کومنٹن منٛز لیکھٕنۍ۔ باقٕے وَنان اشفاق صٲب۔ وِیو چھِ ساروی کھۄتہٕ زیادٕ کم یِوان، بیٚیہِ چھِ کومنٹ ساروی کھۄتہٕ زیادٕ۔ چھِ گُزٲرِش یِہے، کومنٹ تہِ گٔژھۍ یِنۍ، وِیو تہِ گٔژھۍ یِنۍ، بیٚیہِ کٔرِو سٲنۍ چینل سبسکرایب تہٕ گٔے تُہنٛز مہربٲنی۔ باقٕے دِیِو خۄدایَس حوالہٕ۔ یَتھ ناو چھُ کشمیٖر آل is well. اَکھ دبٲیِو سبسکرایب، بیٚیہِ دبٲیِو بیل۔ وقت، موسم اور لوگ، سب کی ایک سی فطرت ہوتی ہے۔ کب، کون، کہاں بدل جائے، پتہ ہی نہیں چلتا۔ اپنی سوچ بدلیں۔